نمسکار۔ بہٕ مہراز چھَس سارنٕے تِمن مالٮ۪ن تہٕ ماجٮ۪ن، تِمن بچن مُبارک کران، یِہُنٛد یِم رایمہٕ، شُرۍ بٲتھ، منزِل بٲتھ، مےٚ ادبی بٲتھ، مےٚ جج کرنُک موقعہٕ آو۔ تہٕ مگر یہِ ججمٮ۪نٛٹ کرٕنۍ ٲس واریاہ مُشکِل۔ بچہِ چھِ سٲری کُنی تہٕ بیٚیہِ چھُ یہِ بڑٕ فخر اَسہِ، بڑٕ اَسہِ پرٛاوُڈ کہِ سٲنۍ بچہِ لۄکٕٹۍ لۄکٕٹۍ نونِحال، یۄس زن بامن چھِ سانہِ باغٕچ، تہٕ تِم چھِ کوٗشِش کران پننہِ ماجہِ زیوِ زِندٕ تھاونٕچ۔ مُبارک تۄہہِ سارنٕے۔ تہٕ بہٕ وَنہٕ تھوڑا سا اَتھ مُتعلق۔ یہِ چھُ اَسہِ سارنٕے کٲشرٮ۪ن فخر زِ سٲنۍ بچہِ چھِ آز أکِس تِتھِس سٹیجَس پٮ۪ٹھ کھڑا، ییٚتِنَس یِم پننہِ ماجہِ زیوِ یعنی کٲشرِ زبٲنۍ لول بران تہٕ آے کانچھان چھِ۔ کٲشِر زبان چھِ سٲنۍ آیڈٮ۪نٹی، سون تشخص، سٲنۍ پرٛزنتھ، تہٕ اَمی زبٲنۍ سۭتۍ چھِ أسۍ زِندٕ تہٕ سون قوم ییٚتٮ۪ن تہِ آسہِ، اَسہِ وٲحِد پرٛزنتھ تہٕ وٲحِد آیڈٮ۪نٹی۔ کٲشرِ زبٲنۍ منٛز یُس شُرۍ ادب چھُ، یِم اَسہِ رایمہٕ چھِ، یُس اَسہِ منزِل بٲتھ چھِ، تِم چھِ سٮ۪ٹھاہ معنی دار تہٕ خوٗبصوٗرت۔ مثلاً، بِشتہٕ بِشتہٕ برٛاریو کھوٚتُکھ ہو وَن، تورٕ کیو وولُتھ ببرے پن، سُہ کمن چھوٚکُتھ کوترن، کوتر بیٖٹھی مارکن، زوٗن چھے گِنٛدان تارکن۔ یہِ چھِ اکھ خوٗبصوٗرت کہانی، ییٚتِنَس کوتُر برٛور اِکٹھے أکسٕے جایہِ، یِم زن ازلی دُشمن چھِ، مگر تِم چھِ أکسٕے جایہِ کھڑا آسان تہٕ گِنٛدان، اسان تہٕ گِنٛدان روزان۔ یِہوٚے چھِ بچن ہٕنٛز زندگی، یِم دُشمنی نٮ۪بر چھِ، تعصُبس نٮ۪بر چھِ۔ وۄنۍ یِمہٕ بہٕ یَتھ پٮ۪ٹھ، یُس زن أزیُک یُس پروگرام اوس، یہِ اوس خوٗبصوٗرت۔ اَمہِ سۭتۍ چھِ سانٮ۪ن بچن اٮ۪نکریجمٮ۪نٛٹ میلان، ہمت میلان، تہٕ خاص کر سٲنۍ زبان، یُس أسۍ کانچھان چھِ پرٛٮ۪تھ ساتہٕ کہِ یہِ زبان گژھِ زِندٕ روزٕنۍ، یہِ زبان گژھِ برونٛٹھ پکٕنۍ، کیازِ اَتھ زبٲنۍ منٛز چھِ سٲنۍ موٗل، اَتھ زبٲنۍ منٛز چھِ سون کلچر، تہٕ یِم بچہِ اگر یِمن أسۍ یہِ زبان آپراوو، یِمو شُرۍ بٲتھو سۭتۍ، یِمو رایمو سۭتۍ، یِمو منزِل بٲتھو سۭتۍ، تہٕ یِمن تام واتہِ سُہ سون میٖراث، یُس سانیو پرٛانیو پتھ کُن ترٛوومُت چھُ۔ ییٚلہِ یِم بچہِ سٲنِس میٖراثس وٲقف آسن، تتھ أنٛزۍ مٔنٛزۍ گژھن، یِم پرزناون پنُن قوم، پنُن تشخص، پنُن کٔشیٖر، سۄ ماجہِ کٔشیٖر یۄس سٲنۍ روزن جاے چھِ، سۄ ماجہِ کٔشیٖر یۄس سٲنۍ ارزتھ چھِ، یۄس سٲنۍ پرزنتھ چھِ۔ تہٕ بہٕ چھَس مُبارک کران سٮ۪ٹھاہ یِمن یَتھ گرُپس تہٕ بیٚیہِ یہِ پروگرام کرن والٮ۪ن، یِمو یہِ پروگرام کوٚر، یِمو تشکیٖل دیُت یہِ پروگرام، یِمو یَتھ منٛز بچہِ سۄمبرٲے، تہٕ پتہٕ دِتُکھ موقعہٕ الگ الگ پٲٹھۍ ییٚتہِ یِمن بٲتھ، شُرۍ بٲتھ پرنُک۔ تہٕ پرٛٮ۪تھ کانٛہہ بچہِ چھُ، یُس چھُ، سُہ چھُ اکھ ٹیلنٹ۔ یِمن بچن ہُنٛد ٹیلنٹ وٕچھِتھ چھِ اِنسانس پزی خوشی حٲصِل سپدان۔ تہٕ تس چھُ یہِ باور سپدان زِ أسۍ چھِ وُنہِ زِندَے۔ تہٕ بیٚیہِ اَکہِ لَٹہِ تۄہہِ سارنٕے وَژھِ وٲنٛجہِ چھُ میون مُبارک۔ نمسکار۔